گرٛاوُنٛڈ بَنیٛو آز برونٛٹھ تقریٖباً 20 ؤری. یہِ ٲس بُنیٲدی یِم وادی منٛز یِم حالات ٲسۍ یِمو حالاتو ٲسۍ یہِ گرٛاوُنٛڈ کوٚرمُت. اَتھ ٲس اَنُن تھوڑا اِنکروچمٮ۪نٛٹ گٔمٕژ. پَتہٕ کٔڑ یہِ پٕلے ییٚتہِ کٔرۍ یِم لۄکٕٹۍ لۄکٕٹۍ نوجوان آیہِ, اَتھ منٛز اوس میون اَہم رول اَکھ. پَتہٕ کٔڑ یہِ یِمو درٛسو چھُ یَتھ گام اَکھ, بیٚیہِ چھُ مَرازی گُنٛڈ, اَمہِ کٮ۪و نوجوانو کوٚر یہِ گرٛاوُنٛڈ. یہِ چھِ یَتھ چھِ وٕنکٮ۪نَس حظ اَسہِ ٹورنامٮ۪نٛٹ چَلان یَتھ منٛز میون اَکھ جے اینٛڈ کے سَپوٹٕس کونسل اَکھ ٹورنامٮ۪نٛٹ چَلاوان چھُ. تَتھ چھِ مےٚ 4 میچ گِنٛدنَے. وجہ چھُ وِکٹہِ ہُنٛد. یَتھ چھُ یِوان حظ یُس یہِ پیٚٹھِم سایڈ خاص چھُ اَمیُک, اَتھ چھُ لُکھ زٔمیٖندٲری منٛز لاگان آب, سُہ آب چھُ گژھان حظ گرٛاوُنٛڈَس منٛز. سُہ پرٛابلِم چھِ اَسہِ وٕنکٮ۪نَس مین پرٛابلِم حظ. أسۍ چھِ کَران یِم تہِ آفِسَرَن بالان کَنسٲرٕن چھِ یا ڈی سی بارہمولہ یا سَپوٹٕس چھِ, خاص کَر اٮ۪سپیشلی ڈی سی بارہمولہ صٲبَس, بیٚیہِ یِم تہِ کَرو کَنسٲرٕن سَپوٹسَس سۭتۍ, تِمَن چھُ مودی بالا اِلتِماس کَران تِم یِن آن سٕپاٹ تہٕ وٕچھَن ییٚتہِ کِژھ ایٚکٹِوِٹی چھِ, ییٚتہِ گرٛاوُنٛڈ کَتہِ آسہِ. اَسلامُ علیکُم. مےٚ اِس گرٛاوُنٛڈ مےٚ جب بھی کھیلنہِ آتا تھا بہت دِل خۄش ہوتا تھا. مےٚ باہر سے پڑھ کے آتا تھا تو بہت خۄش ہوتا تھا کہ یہاں پہ کچھ اچھی اچھی ایکٹیوٹیز ہوتی تھی. باقی گاؤں میں جو ایکٹیوٹیز ہوتی تھی اِلیٖگل ایکٹیوٹیز, وہ ہمارے گاؤں میں بہت کم ہوتی تھی. لیکن اب جو ہمارے اس گراؤنڈ کی حالات ہو چکی ہے, ایسا کوئی مطلب ٹائم دور نہیں ہے جب ہمارے گاؤں کے بچے بھی ان الیگل ایکٹیوٹیز میں مبتلا ہوں گے. تو ایڈمنسٹریشن سے یہ اپیل ہے کہ آپ ان مدوں کو دیکھیں جو یہاں پہ ڈرینیج کا ایشو ہے. پہلے میں آپ میڈیا والوں کا شکر گزار ہوں, آپ یہاں پہ آئے اور یہاں پہ تھوڑا سا یہاں پہ لک آفٹر کیا, ہمارے ایشوز کو سنا. اب میں ان بریف یہاں پہ جو ہمارے گراؤنڈ کے کچھ ایشوز ہیں وہ آپ ایڈمنسٹریشن تک پہنچائیے. پہلے سب سے پہلی بات یہ ہے کہ جو ہمارا جو گراؤنڈ ہے یہاں پہ ڈرینیج سسٹم 0 ہے, جس کی وجہ سے یہاں پہ پانی چلا جاتا ہے گراؤنڈ میں اور پورا سال جو سیزن ہوتا ہے کھیلنے کا وہ بند پڑا رہتا ہے. اس کے بعد دوسرا یہ ہے, یہاں پہ ہماری جو پیچھے زمین ہے اس میں کچھ الیگل انکروچمنٹ ہیں, اور انہوں نے بولا بھی ہے دیٹ جن کے پاس یہ انکروچمنٹ ہیں دے آر ولنگ ٹو لیو دیٹ, جو ان کے پاس وہ زمین ہے وہ چھوڑنے کے لیے وہ تیار ہیں. اس کے لیے بھی کوئی ابھی ایڈمنسٹریشن کے پاس ہم یہیں سے گئے, ہماری میونسپلٹی کے انڈر آتی ہیں, ہم ان کے پاس یہاں سے گئے, انہوں نے بولا ہاں, بٹ وہ یہاں پہ کبھی اس موقع پہ نظر کرنے نہیں آئے. ہاں اس کی بات یہ, ہمارے جو یہ گراؤنڈ ہے یہاں پہ جو فینسنگ سسٹم ہے, فینسنگ سسٹم یہاں پہ بہت کم ہے. یہاں پہ مطلب بیچ بیچ میں وہ کٹی ہیں, بیچ بیچ میں کچھ اور ہوا ہے, وہ ایک پرابلم ہے. اور اس کے بعد یہ بھی پرابلم ہے کچھ, یہاں پہ جو لائک سپورٹس ایکٹیویٹیز ہونی چاہیے یہاں پہ, سپورٹس جو یہاں پہ ہمارے ایسوسیشنز ہیں وہ یہاں تک آتے نہیں ہیں اس گراؤنڈ کو دیکھیں یہاں پہ کیا کیا ضرورات ہیں, کیونکہ یہاں پہ بھی بہت اچھا ٹیلنٹ ہے. یہاں پہ نارتھ کشمیر کے بڑے سارے ٹورنامنٹس ہوتے ہیں, ان پہ بھی کوئی دھیان نہیں دیا جاتا ہے. اب ہم یہی ریکویسٹ کرنا چاہتے ہیں ایڈمنسٹریشن سے. اور سب سے ہاں سب سے بڑی پرابلم یہ ہے, ہمارے یہاں پہ کچھ ایڈجنس یہ گاؤں ہیں, انہوں نے اب کیا کیا ہے, ان کی ڈرینیج سسٹم جو تھی الگ تھی, لیکن انہوں نے اب کیا کیا ہے, آپ بعد آپ دکھا بھی سکتے ہیں یہ چیز کہ وہ کیا کر رہے ہیں, اس گراؤنڈ کو انہوں نے ڈرینیج سسٹم بنایا ہے. مطلب یہاں پہ بہت سارے بچے شام کو جب کھیلنے آتے ہیں اس کو انہوں نے مطلب لائک سوئمنگ پول بنایا ہے یہاں پہ, پھر کوئی کھیل ایسا نہیں ہو جاتا ہے. پھر یہاں پہ کچھ لائک یہاں پہ کچھ الیگل ایکٹیویٹیز ہوتے ہیں, جیسے آپ ہر ایک کو آج پتہ ہے لائک ڈرگ جیسے ایکٹیویٹیز, پھر یہاں پہ کوئی کھیلنے نہیں آتا ہے.